السلام علیکم، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز چھُ مےٚ تُہٕنٛدِ باپتھ نوٚو ویٖڈیو اوٚنمُت، یَتھ منٛز زَن أسۍ میگی بَناوو۔ تہٕ یہِ چھُ واریاہ اَصٕل طریٖقہٕ میگی بَناونُک، تہٕ تۄہہِ ہاوہو یہِ طریٖقہٕ۔ اَمہِ خٲطرٕ چھِ اَسہِ ییٚتٮ۪ن کینٛہہ سبزی نِمٕژ۔ اَتھ منٛز چھِ گَنٛڈٕ چھِ، ٹماٹر چھِ، رُہَن چھُ تہٕ بیٚیہِ چھِ تھوڑا بہت ٲلوٕ تہِ نِمژٕ۔ ییٚتٮ۪ن چھِ اَسہِ میگی کینٛہہ پیکٮ۪ٹ نِمٕتۍ، یِم چھِ پانٛژھ شےٚ میگی تہٕ بیٚیہِ چھِ یِمَن ہِنٛدۍ یِم مصالہٕ چھِ، تِم تہِ چھِ اَسہِ سۭتۍ اَتھ۔ یہِ چھِ اَسہِ یِپی تہٕ میگی اِکوَٹہٕ نِمُت، یَتھ منٛز چھِ زٕ ژور یِپی تہٕ زٕ ترٛےٚ چھِ اَتھ منٛز میگی تہِ۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ نِمو أسۍ اَکھ کَڑٲے تہٕ اَتھ منٛز ترٛاوو أسۍ تیٖل۔ تیٖل چھُ سبزِیَن ہِنٛدِ حِسابَے ترٛاوُن، ییٖژاہ تۄہہِ اَتہِ سبزی آسَن، تَمی حِساب چھُ تیٖل ترٛاوُن۔ تہٕ اَسہِ تہِ ترٛوو ییٚتٮ۪ن تَمی حِساب تیٖل۔ تہٕ تیٖل ترٛاونہٕ پَتہٕ کَرو أسۍ کٲم، ییٖتِس کالَس یہِ تیٖل یی اَصٕل پٲٹھۍ، تَمہِ پَتہٕ ترٛاوو أسۍ یِم سارے سبزی اَتھ منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، اَسہِ ترٛوو ییٚتٮ۪ن سارے سبزی اَتھ تیٖلَس منٛز، تہٕ یِم چھِ اَصٕل پٲٹھۍ اَسہِ فرٛاے کَرٕنۍ۔ تیٖتِس کالَس چھِ فرٛاے کَرٕنۍ، ییٖتِس کالَس نہٕ یِم پوٗرٕ اَصٕل پٲٹھۍ فرٛاے گژھن، تہٕ تَمہِ پَتہٕ چھِ اَسہِ فٔردَر پرٛوسٮ۪س اَتھ کَرُن۔ تہٕ بیٚیہِ چھُ اَتھ اَصٕل پٲٹھۍ کھَلَن دیُن، تاکہِ یِم سبزی سانہِ چھِ، یِم گژھن نہٕ لٲرِتھ کینٛہہ۔ ییٖتِس کالَس یِم فرٛاے گژھن، تیٖتِس کالَس کٔرِو سٲنۍ چَنَل سَبَسکرٛایب، بیٚیہِ کٔرِو سٲنۍ ویٖڈیو لایِک، کَمٮ۪نٛٹ کٔرِو تہٕ بیٚیہِ کٔرِو شِیَر۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ چھِ اَسہِ اَتھ منٛز ترٛاوٕنۍ مصالہٕ کینٛہہ۔ ییٚلہِ اَتھ پوٗرٕ تٔلیُن لَگہِ، تَمہِ پَتہٕ چھُ اَسہِ سُہ پرٛوسٮ۪س تہِ سٹاٹ کَرُن۔ تہٕ ییٚتٮ۪ن ترٛوو اَسہِ اَتھ نوٗن تھوڑا بہت، تہٕ کَم کَم چھُو تۄہہِ مصالہٕ تہِ ترٛاوُن، زیادٕ تیز تہِ چھُنہٕ بَناوُن کینٛہہ۔ تھوڑا بہت ترٛوو اَسہِ ییٚتٮ۪تھ یَتھ نوٗن، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ باقٕے کیٛاہ چیٖز آسَن اَسہِ ترٛاوُن، تِم تہِ ترٛاوو أسۍ۔ اَتھ منٛز چھِ پَیی، اَتھ منٛز چھُ اَسہِ یِوان، مَرژٕوانٛگَن چھِ پٮ۪وان اَسہِ ترٛاوٕنۍ اَتھ۔ مَرژٕوانٛگَن ہیٚکِو تُہۍ پنٛنہِ ٹیسٹ اکاڈِنٛگ ترٛٲوِتھ۔ اَسہِ ترٛٲو ییٚتٮ۪ن مَرژٕوانٛگَن کینٛہہ، تہٕ بیٚیہِ چھِ تھوڑا بہت اَتھ ترٛاوٕنۍ لیٚدرِ پیوٗنٛتاہ تہِ۔ تہٕ اَمہِ پَتہٕ ییٚلہِ پوٗرٕ اَصٕل پٲٹھۍ یِم فرٛاے گژھن، تُہۍ ہیٚکِو وٕچھِتھ، گوٚو پوٗرٕ فرٛاے، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ آب، تہٕ آب چھُ پنٛنہِ کانٹِٹی حِساب ترٛاوُن، ییٖتیٛاہ تۄہہِ میگی آسنو، تَمی حِساب چھُ آب تہِ ترٛاوُن، لگ بگ اَکھ زٕ گِلاس، اگر تۄہہِ ژور میگی چھُو۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ ترٛاوو أسۍ یہِ سورُے میگی أتھۍ منٛز، یُس تہِ اَسہِ ایٚویلیبٕل چھُ، تہٕ تھاوو أتھۍ منٛز تہٕ اَنو اَتھ اَصٕل پٲٹھۍ گرٛٮ۪کھ۔ تہٕ بیٚیہِ یُس میگی مصالہٕ چھُ آسان سۭتۍ، یِم اَسہِ پیکٮ۪ٹ ٲسۍ سۭتۍ، تہٕ تِم تہِ کَرو اَتھ سۭتۍ مِکٕس، تُہۍ ہیٚکِو وٕچھِتھ۔ یِتھَے کٔنۍ ترٛاوو أسۍ اَتھ واریاہ مصالہٕ، تہٕ اَکھ مصالہٕ تھاوو أسۍ یِتھَے کٔنۍ، سُہ ترٛاوو أسۍ اَتھ لاسٹَس پٮ۪ٹھ، تَمہِ سۭتۍ یُس سون مَزٕ چھُ، سُہ چھُ واریاہ بہتریٖن تہٕ مَزٕدار اَتھ بَنان۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ اَصٕل پٲٹھۍ یہِ مِکٕس، تہٕ تیٖتِس کالَس تھوڑا بہت چھُ مِکٕس کَرٕنۍ اَتھ یِم مصالہٕ، تہٕ ییٚلہِ اَتھ گرٛٮ۪کھ وغیرہ یی، یہِ چھُ پانَے بَنان اَصٕل۔ تُہۍ ہیٚکِو وٕچھِتھ، گرٛٮ۪کھ آیہِ اَتھ، تہٕ وٕچھِو کوٗتاہ اَصٕل مَزٕدار چھُ بَنیومُت یہِ۔ وٕچھنہٕ تَلٕے چھُ باسان، یہِ آسہِ واریاہ لذیٖذ۔ تہٕ اَمہِ پَتہٕ چھُ اَتھ یہِ آب یُس چھُ، یہِ چھُ سورُے شرٛوٚپراوُن۔ تیٖتِس کالَس، یوٗتاہ اگر تُہۍ یَژھان چھُو آبہٕ دارٕے، تھوڑا بہت رَسہٕ دار میگی کھیوٚن، تُہۍ ہیٚکِو اَتھ رَس یِتھَے کٔنۍ تہِ تھٲیِتھ، نَتہٕ اگرے تُہۍ یَژھان چھُو یِتھَے کٔنۍ تھاوُن، تہٕ تیٚلہِ ہیٚکِو تھٲیِتھ۔ ییٚکیٛاہ ترٛوو اَسہِ ییٚتٮ۪ن اَتھ یہِ مصالہٕ، یُس زَن ہُریومُت اوس اَسہِ ایٚکٕسٹرٛا، اَکھ پیکٮ۪ٹ اوس اَسہِ ہُرومُت۔ یہِ چھُ ییٚتٮ۪ن یِپی یُک مصالہٕ، تہٕ یہِ کَرو أسۍ اَتھ مِکٕس۔ اَمہِ سۭتۍ یُس فٕلیوَر چھُ، سُہ چھُ واریاہ بہتریٖن گژھان۔ تہٕ یہِ ٲس سٲنۍ میگی لاسٹٕچ تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، کۭژاہ خوٗبصوٗرت چھِ یہِ بَنیمٕژ۔ وٕچھنہٕ تَل تہِ چھِ واریاہ اَصٕل باسان، تہٕ مَزٕ چھُ اَتھ بَلاے، بہٕ کیٛاہ وَنہو تۄہہِ۔ تہٕ مےٚ چھِ اُمید، تۄہہِ آسِوٕ میون یہِ ویٖڈیو پَسنٛد آمُت۔ اگر پَسنٛد آو، تیٚلہِ کٔرِو سٲنۍ چَنَل سَبَسکرٛایب، ویٖڈیو کٔرِو لایِک، کَمٮ۪نٛٹ کٔرِو، شِیَر کٔرِو۔ تیٖتِس کالَس بِہِو تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔ السلام علیکم۔